بَچو، أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشرُک سبق پوٚر اَسہِ سُیا۔ راتھ لیکھۍ اَسہِ اَمِکۍ سوال شےٚ، آز چھِ اَسہِ بیٚیہِ اَتھ کٲم لیکھٕنۍ۔ سوال کیٛاہ چھُ؟ لفظ اَڈٕ رَلٲیِو۔ مِثال، ناماوار، دِلاوار۔ یِتھَے پٲٹھۍ چھُ اَسہِ اورٕ دِتھ بختاوار، قداوار، آتھوار، بَٹوار تہٕ سَماوار۔ یِم چھِ اَسہِ لفظ اَڈٕ رَلاوٕنۍ، بَناوٕنۍ چھِ پانَے اَسہِ یِم لفظ۔ اَسہِ کیٛاہ بَنوو؟ بختاوار، قداوار، پَتہٕ بَنوو اَسہِ پانہٕ آتھوار، بَٹوار تہٕ سَماوار۔ یِمَن چھِ ہِہی رایمِنٛگ وٲڈٕس چھِ یِم، مگر معنی چھُکھ الگ الگ۔ پَتہٕ چھُ اَسہِ بیٛاکھ ژوٗرِم سوال، جُملَس منٛز یُس تہِ ناو ورتاونہٕ یی، سُہ اِنسان سُنٛد ناو آسیا، جاناوار سُنٛد ناو آسیا، جانوَر سُنٛد آسیا، کُنہِ جایہِ ہُنٛد آسیا، کُنہِ چیٖزُک آسیا، تَتھ چھِ أسۍ وَنان ناوُت۔ یِتھ کٔنۍ تُہۍ پَران چھُو اِسم، ناوُن، کٲشِر پٲٹھۍ چھِ تَتھ وَنان ناوُت۔ یِتھ کٔنۍ تُہۍ پَران چھُو، noun is the name of persons, places، یِتھَے کٔنۍ چھُ ناوُن گوٚو ناوُت، اِسم اُردو پٲٹھۍ۔ جاناوار سُنٛد ناو، جانوَرَن ہُنٛد، جایہِ ہُنٛد، چیٖزُک، تَتھ چھِ أسۍ وَنان ناوُت۔ مِثال، محمد اکرم چھُ سبق پَران، انوٗرادھا چھِ پَلو چھَلان، یہِ چھُ چون پھٮ۪رن۔ اَتھ منٛز چھُ سبق، محمد اکرم، انوٗرادھا، پَلو، پھٮ۪رن، یِم چھِ ناوٕتۍ۔ وۄنۍ چھُ اَسہِ سوال، یِمو جُملو منٛز ژٲرِو ناوٕتۍ۔ اونتی پور اوس اونتی ورمنن بسومُت۔ گوٚو، اَتھ منٛز گوٚو اونتی پور تہٕ اونتی ورمن۔ اونتی ورمن اوس رازس ناو تہٕ اونتی پور اوس جایہِ ناو۔ سُیا اوس نہٕ پاگل۔ اَتھ منٛز گوٚو سُیا ناوُت۔ مارتنڈ مندرس چھِ پانڈو لٔر تہِ وَنان۔ گوٚو، اَتھ منٛز کیٛاہ چھُ ناوُت؟ مارتنڈ مندر تہٕ پانڈو لٔر۔ پَتہٕ گوٚو ژوٗرِم، سٔہلاب گوٚو زَن تہِ غٲب۔ اَتھ منٛز گوٚو سٔہلاب۔ پوٗنٛژِم گوٚو کھادٕنۍ یاربل چھُ جایہِ ناو، پٮ۪ٹھ اوس وۄرمُلِس نکھٕ، وۄرمُل تہِ گوٚو جایہِ ہُنٛد ناو۔ بوٚڈ پل ویٚتھِ منٛز ؤسِتھ آمُت۔ وٕچھ سا، اَتھ منٛز چھِ اَسہِ ژور ناوٕتۍ یِوان، کھادٕنۍ یاربل، وۄرمُل، پل تہٕ وٮ۪تھ۔ پَتہٕ چھُ اَسہِ بیٛاکھ پوٗنٛژِم سوال، ناوٕتۍ رلٲوِتھ بنٲیِو لفظ تہٕ تِم کٔرِوکھ جُملن منٛز استعمال۔ مِثال، نوٗن تیٖل، نوٗن تیٖل اَن۔ کُل کوٚٹ، کُل کوٚٹ چھُ مُہِمُک یار۔ یِتھَے کٔنۍ چھُ اَسہِ اورٕ پَتہٕ دِتھ موج بیٚنہِ۔ موج بیٚنہِ چھِ گَرٕچ شوٗب۔ نٔر زنٛگ، نٔر زنٛگ چھِ جِسمُک اَکھ حِصہٕ۔ مول موج، مول موج گژھِ خۄش تھاوُن۔ تَش نٲر، تَش نٲر چھِ خانٛدرَن منٛز استعمال سپدان۔ انٛگ ٲشناو، انٛگ ٲشناو چھِ آمٕتۍ سالس۔ اَتھٕ کھۄر، اَتھٕ کھۄر چھَل۔ یُس یہِ بَچو تُہۍ لیکھِو یِم سوال تہٕ پَتہٕ چھِ اَسہِ پَگاہ اَتھ بیٚیہِ اَکھ سوال تہٕ سُہ کَرو اِنشاء اللہ أسۍ صُبحَس۔